دپان جناب زینب سلام علیہا کٔرٕن بیدار۔ حضرت زینب ؤژھ، دوٚپُن، خۄدایا، اَسہِ تھوٚو نہٕ مرگن کُنہِ کینٛہہ۔ وَحَظ بن العاص بن روایت ونان، دپان جناب زینبن تُل اکھ خیمُک دوٚدمُت تھم۔ دوٚپُن، خۄدایا، یہِ کۄس عظمت واجِنۍ ذات؟ دپان درٛایہِ یورے، نزدیٖک وٲژ اتھ سیٲہی۔ دوٚپنس، ژےٚ چھُے قسم خۄداے سُنٛد، اگر ژےٚ ونُن چھُے کینٛہہ، ژٕ وَن۔ دوٚپنس، کیٛازِ؟ دوٚپنس، مےٚ چھُ لۄکٹٮ۪ن معصوٗمن پیوٚمُت آرام۔ بس، بس، تۄہہِ چھو درٛی جناب زینبٕنۍ۔ یہِ نا میٲنِس پرنس کُن وٕچھِو۔ دپان ییٚلہِ جناب زینبن یہِ کلام کوٚر، دپان أمۍ گُرۍ سوارن چھُ زر زر۔ ؤنِو دب دِتھ ووٚن موضوع پرانے پرانے۔ یا اللہ چھُ زر زر پرانے، چونُے ثنا پران۔ صلوات۔ خدایا، چھُ زر زر پرانے، چونُے ثنا پران۔ صلوات۔ ؤنِو مولٲیی بٔنِتھ یَلہٕ پہن، یُسبِّحُ لِلّٰہ، یُسبِّحُ لِلّٰہ۔ اَوَے کوٚرُتھ آشکار پرٛٲرِتھ، یُسبِّحُ لِلّٰہ، یُسبِّحُ لِلّٰہ۔ صلوات۔ قرآن اوو ژےٚ پاناے آشکار، قرآن اوو در قرآن۔ صلوات۔ یا اللہ، واسطہٕ چھی پننہِ ذِکرُک، پننہِ عظمتُک، خدایا، سٲنۍ حاجات تھاو روا۔ یِمو یِمو دہانہٕ مُژرو سارنٕے ہٕنٛدۍ خانہٕ کر دیٖن دُنیا آباد۔ پاک پروردگارا، صاحبِ نظرٕ سُنٛد نظر کر قبوٗل۔ یِم یور آمٕتۍ سارنٕے ہُنٛد یور یُن تھاو قبوٗل۔ قرآن اوو ژےٚ کوٚرُتھ آشکار، قرآن اوو در قرآن۔ صلوات۔ پٔرِو اکھ صلوات۔ خدا تہٕ جناب زہرا کٔرِنو دیٖن دُنیا آباد۔ تُہۍ ما تھٔکِو؟ حضرت زہرا السلام علیہا کٔرِنو دیٖن دُنیا آباد۔ سوٗزِو بیٛاکھ صلوات۔ وۄنۍ تھوٚد پہن ووٚن موضوع، یُسبِّحُ لِلّٰہ، یُسبِّحُ لِلّٰہ۔ ژےٚ کوٚرُتھ آشکار، یُسبِّحُ لِلّٰہ۔ پاناے در قرآن۔ صلوات۔ یا لا معبودا تیٚلہِ کر تام بجر عطا، حمدُک بجر عطا، مےٚ تہِ کر تام حمدُک۔ صلوات پٔرِو معزز۔ خدایا، مےٚ تہِ کر تام بجر عطا حمدُک۔ سٲری تُلِو اَتھٕ وُن ماز، ؤنِو یہِ شُمارو۔ ماز حامدان کر تام۔ کیٛاہ چھِ وَنان؟ اللہ اکبر۔ وقتِ دعا چھُ عزادارو۔ حضرت زہرا کٔرِنو دیٖن و دُنیا آباد۔ شبِ جمعہ، دعائے مغفرت۔ اللہ اکبر۔ شبِ جمعہ۔ کُس دۄہ یتھ متعلق فرمو امام جعفر صادق علیہ الصلوۃ والسلامن کہ شبِ جمعہُک دعا چھُ گژھان مستجاب، خاص کر ییٚلہِ زن آفتاب لوسنس پٮ۪ٹھ آسہِ۔ حضرت زہرا کٔرِنو دیٖن دُنیا آباد۔ یا اللہ، واسطہٕ چھی تمے روزِ عاشورُک، ییٚمہِ روزِ عاشورہ زینب غریب گٔیہِ، ییٚمہِ روزِ عاشورہ جناب زینب بایو بایو ٲس کران۔ خدایا، یِم یور آمٕتۍ چھِ، سارنٕے کرُکھ مےٚ سان شامٕچ زیارت نصیب۔ آ خدایا معبودا، چھا کانٛہہ حاجت مندا؟ چھا کانٛہہ آمُت بیمارا، بیمار دارا؟ پننہِ پننہِ باپتھ حمدُک بجر عطا۔ خدایا، کر تام حمدُک۔ شمارو منٛز حامدن کر تام۔ بہٕ وَنو زُو عزادارو، بس أکِس حٲمِد سُنٛد ناو ہٮ۪مہٕ بہٕ، تۄہہِ وَتہِ پانَے فِکرِ۔ اکھ حٲمِد کُس چھُ؟ سر آو جُدا کرنہٕ۔ نہ تۄہہِ ترِ فِکرِ ووٚن موضوع۔ بس بہٕ پرٕ کمٕے، وۄستادن ما چھُ کوٚر وعدٕ، وۄستادن چھِ مرضی پرنہِ۔ حٲمِد کمن سۭتۍ کُہُنٛد دُعا موٚنگُن؟ سر آو جُدا کرنہٕ۔ نیزس پٮ۪ٹھ چھُ سرِ امام حسین۔ جناب سکینہ سلام اللہ علیہ بیان کران، ییٚلہِ میٲنِس باب سُنٛد سر نیزس پٮ۪ٹھ اوس، بہٕ ہسا ٲسٕس دوٗرِ، کیازِ بہٕ ٲسٕس آمٕژ رزِ منٛز گنٛڈنہٕ۔ مےٚ ہسا وُچھ، کیٛاہ وُچھُم؟ میٲنِس باب سٕنٛدِ وُٹھۍ ٲسۍ کیٛاہ تام ونان۔ مےٚ کوٚر التماس یِمن ظٲلمن، مےٚ دیٖتو موقعہٕ، بہٕ وٕچھِ ہا میون باب کیٛاہ چھُ ونان۔ ییٚلہِ بہٕ نزدیٖک گٔیَس، میون باب اوس سورہ کہفٕچ تلاوت کران۔ اَمہِ پتہٕ اوس ثنا تہٕ شُکر پران، خدایا، ژےٚ کٔرتھا سٲنۍ شہادت قبوٗل؟ جناب زینب کٔرِو یہِ وَنُن قبوٗل۔ عزادارو، خدایا شفیع چھُ یِہوٚے مظلوٗمِ کربلا۔ خدایا، ماہِ مبارک رمضان اوس یہِ پننٮ۪ن حٲمدن عزت، آبرو، مقام، بلندی، حسنات، درجات عطا چھُ کران۔ خدایا، یتھ جماعتس کٔرۍ تمہِ منٛز بوٚڑ حصہٕ عطا۔ تلا یِیِو تِتھے پٲٹھۍ دروازٕ پٮ۪ٹھ، یِتھ پٲٹھۍ اتھ فقیٖر یِوان چھُ۔ وُنہِ اوس میون عزیٖز ونان، ییٚمے دٲرِ پٮ۪ٹھ چھُ حاجت روا گژھان۔ یہِ زٲنۍزیو، أسۍ چھِ فقیٖر کس سٕنٛدۍ؟ جناب زہرا سٕنٛدۍ۔ یہِ زٲنۍزیو، أسۍ چھِ تسٕنٛدِس دروازس پٮ۪ٹھ آمٕتۍ، یۄس پوٚترٕ مایہِ جُلاہ گٔیہِ میدانِ کربلاہس منٛز۔ دپوس، خدایا، جناب زہرا سُنٛد قسم چی خدایا، اسہِ تہِ کر تہٕ حمدُک۔ شمارو منٛز حٲمدن کر تام۔ اہم موضوع اتھ ودنس، بہٕ وَنو گربار اتھ ودنس۔ بہٕ کوٚت گژھٕ خۄدایا؟ ؤنِو سٲری، ووٚن موضوع۔ از کر تام حمدُک منٛز حٲمدن کر تام۔ بس، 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 أتی ترٛاو، أتی ترٛاو۔ بیٚیہِ چھم جناب زینب سلام، بہٕ گوس مطمئن، جناب زہرا کٔرٕن یہِ رس رس ودُن قبوٗل۔ آ مویبو، نہ کۭتیٛاہ بٮ۪مار دار ییٚتہِ، خۄدایا، شبیہ چھے ڈۄکیمٕژ جناب زہرا، ڈۄکیمُت بیمارِ کربلا، یِنہٕ وُنُے کوٚر بیمار دارو التماس، گرن منٛز چھِ بیمار، سارنٕے کرُکھ شفایہِ کٲمِل عطا۔ خۄدایا کر تام حمدُک۔ منٛز حٲمدن کر تام۔ بس، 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 بۄن اوس۔ أسۍ کوٚت گژھو خۄدایا، اَسہِ کر تہٕ حمدُک۔ منٛز حٲمدن کر تام۔ آ مویبو، تۄہہِ کٔرِو اتھ وُن موضوع، وقتِ دعا چھُ۔ خاص دعا منٛگو خۄدایا، شفیع چھِ امامِ زمانہ، شامُک ظُلم ظٲلِم دفع۔ أسۍ آمٕتۍ خۄدایا، اَسہِ تہِ کر تہٕ حمدُک۔ منٛز حٲمدن کر تام۔ اہوُن موضوع، اہوُن موضوع اتھ ودنس۔ گرٕ بار میون تھٲوِو أتی، مہٕ کٔرِوس کینٛہہ ووٚن موضوع۔ حضرت زہرا کٔرِو یہِ ودُن قبوٗل۔ اللہ اکبر۔ ؤلِو، آمٕتۍ چھِ۔ بس، کتھو ورٲے بوندو گرٕ بار اتھ ودنس۔ زوٗ میون لٔگِو نثار۔ خۄدایا، کر تام حمدُک بجر عطا۔ منٛز حٲمدن کر تام شُمار۔ بس۔ ذٲکِر ونان، بہٕ کوٚت گژھٕ؟ مےٚ نَے لیاقتٕے۔ مےٚ نَے لیاقتٕے۔ آ پانو، وۄنۍ کٔرِو الہٕ وُن موضوع جوانو، حضرت زہرا کٔرِو دیٖن دُنیا آباد۔ دپوس أسۍ گۄناہگار چھِ خۄدایا، از کر تہٕ حمدُک۔ منٛز حٲمدن کر تام۔ اللہ اکبر۔ بس ووٚن موضوع، مرثی چھُس ترٛاوان، مےٚ دیٖزیو معٲفی۔ ذٲکِر وَنان، اگر نہٕ اَمہِ دروازٕ قبوٗل گژھِ، کیٛازِ بہٕ چھُسٕے نہٕ اَتھ دروازس لایق، تیٚلہِ چھَم بیٚیِس دروازس پٮ۪ٹھ نظر۔ عزادارو ؤلِو، خالقس انوُن شفیع جناب فاطمہ زہرا۔ رٮ۪وایتن منٛز چھُ، وُنی آوُس اَکہِ پروگرام، زوار پروگرام پٮ۪ٹھ۔ رٮ۪وایتن منٛز چھُ، ییٚلہِ شبِ جمعہ کربلا ٲسِو واتان، خۄدایا، اَسہِ تہِ کٔرۍزِ نصیٖب، انشاءاللہ، شامٕچ کربلٕچ زیارت۔ ییٚلہِ نصف شب آسہِ واتان، بس تۄہہِ ترِ فِکرِ ووٚن مازو۔ جناب زینب کٔر یہِ رس رس ودُن قبوٗل۔ مورخیٖن بیان کران، شبِ جمعہ چھِ میدانِ کربلاہس منٛز الگٕے اکھ آواز گژھان آسان۔ امام محمد باقر علیہ الصلوۃ والسلام فرماوان، حبت علی الغریب الحسین۔ اکھ موج چھِ پننِس غریٖبس ودان آسان۔ کٔرِو دعا، دَپُس، خدایا، خدایا، اَسہِ تہِ ٲسِن اکھ شبِ جمعہ میدانِ کربلاہس منٛز نصیٖب۔ کُسُو کُسُو کرِ ودان ودان آلو، اکہِ لٹہِ ونہٕ بہٕ یِہنٛدِ باپتھ۔ یس یس تمنا، سُہ سُہ کٔرۍ زِ ییٚتی پننِس غریٖبس آلو۔ دَپُس، خدایا، از کر تہٕ حمدُک۔ منٛز حامدان کر تام۔ کس اُمید؟ ذاکر ونان، بس بوزو زُو کس اُمید۔ بہٕ دپس خدایا، بہٕ دِمہٕ ناد مولاس پننہِ۔ سُہ وۄنۍ ووٚن موضوع یہِ چارو وِزِ وِزِ مُہِمس کارِ۔ بس بِہِو پتھر موضوع اتھ ونان۔ آ خدایا، اے کُس کُس کرِ آلو، بہٕ دِمہٕ ناد پننہِ۔ اے آوا کانٛہہ مُہِم ہٮ۪تھ پنُن مُہِم کرِ حوالہٕ پننِس آغس امیر المومنینس یہِ چارو وِزِ وِزِ مُہِمس کارِ۔ ووٚن موضوع اتھ وتنس۔ بس، بس، سٲری بِہِو پتھر، ووٚن موضوع۔ بس، بس، مےٚ مۄکلو ووٚن موضوع۔ دِمہٕ ناد پننِس مولاس، وِزِ وِزِ مُہِمس کرٮ۪م چارو۔ سُے آو بکار پرٛٮ۪تھ نبیَس۔ اللہ اکبر۔ اما تس پانس آو نہٕ کُہ بکار۔ آ مویبو سُہ کورِ مول مُہِمس آو بکار پرٛان۔ نہ، مےٚ ہیوٚت کورِ مٲلۍ سُنٛد ناو۔ ییٚتہِ کۭتیٛاہ کورِ مٲلۍ، ییٚتہِ کۭتیٛاہ کورِ مٲلۍ؟ کۭتیٛاہن کورِ مالٮ۪ن آیہِ جنابِ زینب یاد؟ آ مویبو آو بکار پرٛان۔ بکارو تس کانٛہہ پانس آو نہٕ۔ آہا، بس، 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 زوٗن لٔگۍ نثار اتھ۔ خلقو آو بکار پرٛان۔ نبیَس، نبیَس۔ تس پانس آو نہٕ کُن۔ بس ووٚن مےٚ حض اتھ ودرس، آ ووٚنمو گرٕ بار اتھ ودرس۔ حضرت زہرا کٔرِو یہِ رس رس ودُن قبوٗل۔ بس اگر فقیٖر آسہِ کُنہِ جایہِ، مےٚ دی سوٗر، ووٚن معاذ، اللہ اکبر، اللہ اکبر۔ بس عزادارو، زُو مےٚ لٔگۍ وۄنۍ نثار اتھ ودرس۔ دپان ییٚلہِ شامِ غریٖبا ووت، بس، بس یہِ ترٛووُن معاذ۔ خۄدا کٔرِنو مےٚ سان کربلٕچ شامٕچ زیارت نصیٖب۔ ییٚلہِ شامِ غریٖبا ووت، اللہ اکبر، اتھ شبس منٛز ییٚلہِ تھٔچ جناب زینب سلام اللہ، بس، بہٕ پرٕ زٕ ترٛےٚ مِصرٕ، زوٗ میون لٔگۍ میون نثار۔ ییٚلہِ تھٔچ، ناد دِتھ أنِن بیٚنہِ اُمہِ کُلثوم۔ دوٚپنَس، بیٚنہِ دِتۍ، بہٕ چھَس تھٔچمٕژ سٮ۪ٹھاہ۔ بیٚنہِ دِتۍ، ژٕ کر یِمن معصوٗمن رٲچھ، بہٕ کر رژھِ ہنا، بہٕ ترٛاوٕ پنُن سرِ مُبارک پتھر۔ کیٛازِ تھٔچمٕژ ٲس جناب زینب سلام اللہ علیہا۔ اہون موضوع اتھ ودنس۔ دپان راوی روایت کران، فاصبر علی حکمہ کما استر الی المقام۔ جناب زینب یہِ کلام بوٗزِتھ چھِ جناب اُمہِ کُلثوم زار زار ودان۔ دوٚپنَس، بیٚنہِ دِتۍ، گژھ بہٕ روزٕ بیدار، ژٕ کر آرام۔ راوی روایت کران، وُنہِ گوٚو نہٕ ستھ، حضرت زینب سلام اللہ علیہا اوس پنُن سرِ مُبارک ترٛوومُت اتھ چھٔنہِ میٚژِ پٮ۪ٹھ۔ اللہ اکبر۔ جناب اُمہِ کُلثوم آیہِ لارا لارا، دوٚپنَس، بیٚنہِ دِتۍ، شاید چھُ بیٚیہِ اورٕ ظٲلِم اَسہِ لوٗٹنہِ پکان۔ عزادارو، ؤلِو ووٚن موضوع اتھ ودنس۔ دپان جناب زینب سلام علیہا کٔرٕن بیدار۔ حضرت زینب ؤژھ، دوٚپُن، خۄدایا، اَسہِ تھوٚو نہٕ مرگن کُنہِ کینٛہہ۔ وحسبی علی حسبی۔ روایت ونان، دپان جناب زینبن تُل اکھ خیمُک دوٚدمُت تھم۔ دوٚپُن، خۄدایا، یہِ کۄس عظمت واجِنۍ ذات؟ دپان درٛایہِ یورے، نزدیٖک وٲژ اتھ سیٲہی۔ دوٚپنس، ژےٚ چھُے قسم خۄدایہِ سُنٛد، اگر ژےٚ ونُن چھُے کینٛہہ، ژٕ وَن۔ دوٚپنس، کیٛازِ؟ دوٚپنس، مےٚ چھُ لۄکٹٮ۪ن معصوٗمن پیوٚمُت آرام۔ بس، بس، تۄہہِ چھو درٛی جناب زینبٕنۍ۔ یہِ نا میٲنِس پرنس کُن وٕچھِو۔ دپان ییٚلہِ جناب زینبن یہِ کلام کوٚر، دپان أمۍ گُرۍ سوارن تُل پنُن نقاب۔ دوٚپنس، زینب، بہٕ چھسے بابہٕ شیرے خۄدا، بہٕ چھسے بابہٕ شیرے خۄدا۔ بس مےٚ چھُ یقیٖن، یُس یُس یور آمُت چھُ نا مجلسہِ منٛز ودنہٕ خٲطرٕ، سُہ ودِ، سۄ ودان آے باسا مرگن مل وٲجنس مالِنیو۔ اے چھا کانٛہہ کورِ مولا یُس بے قرار گوٚو؟ اے یُس آز جناب زینبس سۭتۍ ودِ ودان ودان ودان۔ ییٚلہِ کتہِ اوس ہم، ییٚلہِ حضرت عباسس بازو ژٔٹۍ ہم مالِنیو۔ مےٚ سا مرگن طوفان کوٚر یہِ کوٗر۔ اے مےٚ چھُ یقیٖن پرٛٮ۪تھ کورِ مولا تُلہِ نرِ جناب زینبس سۭتۍ ودان۔ ژٕے ہٕنٛدِ کورِ نکھٕ اوسُکھ والان بابو۔ زینب ہسا غریٖب چھےٚ یہِ کوٗر۔ اے بہٕ کرو أکِس أکِس کورِ مٲلِس آلو، أکِس أکِس جوانس آلو۔ کیٛاہ ووٚنُن پننِس بابس؟ آ بابو، بہٕ کیٛاہ کرے شام کِس سفرس، بہٕ کیٛاہ کرے شام۔ اے مےٚ دیُت سوٗر جناب زینب نِناوٕ۔ اے یۄس یہِ شوق چھُ سُہ وَنہِ۔ آ بابو، کیٛاہ کرے شام۔ اے چھا کانٛہہ حضرت عباس سُنٛد مُریٖد، یہِ شرمدار، برکہٕ رٔژ بہٕ چھسا شرم۔ اے یا جناب زینب ودان۔ عطا کرے شام۔ برقہٕ رٔژ بۄچھس عائشہ۔ کیٛازِ وَنَے نہٕ بابلے زُوا بابو؟ کیٛاہ کرے شام؟ صاف۔ برقہٕ رٔژ بۄچھس عائشہ۔ اے بابا، بہٕ کِتھ پٲٹھۍ واتَے شام؟ آ بابو، کرے کیٛاہ شام؟ برقہٕ رٔژ بۄچھس عائشہ۔ آ شام سخ چھُنا بابو، کرے کیٛاہ شام؟ برقہٕ رٔژ بۄچھس عائشہ۔ اے بابا، بہٕ کیٛاہ کرٕ شام کِس سفرس؟ آ بابو، کوٗشِش نِیام بٲیِس عباس علیس۔ اے باوُش، کُس کُس جوان تُلہِ نرِ؟ آ بابو، کوٗشِش نِیام بٲیِس عباس۔ اے باوُش، کُس کُس بیمار دار تُلہِ نرِ؟ یہِ بیمارو، یہِ بیمارو، مےٚ چھُم ؤسۍ ؤسۍ پٮ۪وان یہِ۔ آ بابو، کوٗشِش نِیام بٲیِس مےٚ چھُم ؤسۍ ؤسۍ پٮ۪وان یہِ۔ خدایا، شفیع چھےٚ یِہوٚے جناب زینب، یۄس شامٕکۍ سفرن ڈُکرٲو، یۄس شام کِس سفرس نٔنۍ نٔنۍ پکان ٲس۔ خدایا، شامٕچ زیارت کر نصیب۔ آ بابو، کوٗشِش نِیام بٲیِس عباس۔ مےٚ چھُم ؤسۍ ؤسۍ پٮ۪وان یہِ۔ سٲری پتھرُن موز وتھ پتھرس۔ اللہ اکبر، اللہ اکبر۔ نتہٕ کوٗشِش نِیَم بٲیِس عباس علیس۔ کیٛاہ وَنٮ۪س؟ مےٚ چھُ ؤسۍ ؤسۍ پٮ۪وان یہِ بیمارو۔ اللہ اکبر۔ عزادارو، بس ووٚن موضوع۔ حضرت زہرا کٔرِو یہِ رس رس وَدُن قبوٗل۔ اما ییٚلہِ شام سفرس جناب زینب پکان چھُ۔ اللہ اکبر۔ 36 شہرن وۄڈنٕے تہٕ ننہٕ وٲر۔ ہاے ہاے للوان کبریٰ، زنجر بار ٲس زینب کبریٰ۔ موضوع اکھ واتنس۔ ہاے ہاے للوان ٲس زنجیر بار زینب کبریٰ صفرا۔ کرٛیوٗٹھ پیوس شامو۔ عزادارو، عزادارو، از تہِ چھِ جناب زینب شامٕے للوان۔ کرٛیوٗٹھ پیوس شامو۔ ہمدان بایو، شامن ہسا بٔڈرٲوٕس بیٚنہِ۔ بہٕ ترٛاوٕ أتی، ؤنِو کس کس شوق جناب زینب زیارت کرنس؟ بس یِہوٚے اکھ نشست ونہٕ، آ مرگو۔ کرٛیوٗٹھ پیوس شام۔ از تہِ ما جناب زینب ودان؟ ہے، از تہِ ما آلو دِوان؟ از تہِ ما آلو دِوان؟ بس از تہِ بے کس چھسے مالِنیو۔ ہے، بہٕ کرٕ أکِس أکِس جوانس آلو، یتھ أکِس مصرس ؤنِو لیلہٕ کران، کرٛیوٗٹھ پیوس شام۔ ہے عزادارو، ہے جناب زینب از تہِ غریب، ہے بہٕ کرٕ أکِس أکِس آلو، آ مرگو، کرٛیوٗٹھ پیوس شام۔ ہے عزادارو، ہے از کیٛاہ چھو غریب جناب زینب؟ ہے بہٕ کرٕ أکِس أکِس جوانس آلو۔ حضرت عباس ناو ؤنِو لیلہٕ کران، کرٛیوٗٹھ پیوس شام۔ ودان پانو کرٛیوٗٹھ شام۔ آبایو۔ اے بہٕ یس آلو، اے یُس مجلس منٛز چھُ، اے جناب زینب از تہِ ودان شام شام۔ مرگو کرٛیوٗٹھ شام۔ اے عزادارو، اے جناب زینب از تہِ بایو بایو کران، اے جناب زینب از تہِ ودان شام شام، اے یس یس شوق چھُ، یہِ چھو جناب زینبٕنۍ، اگر نہٕ تکلیف گژھیو، پننہِ جایہِ کٔرۍزیو حرکت، لیلہٕ کران ؤنِو جناب زینب ناو، سۄ ودان، بس از تہِ شامٕکۍ ظُلم للوان چھسے بیٚنہِ۔ اے لیلہٕ کران ؤنِو۔ او کرٛیوٗٹھ شام۔ مالنیو اللہ اکبر۔ جناب زینب آسہِ از ودان، از آسہِ ودان۔ آ ودان۔ میٲنِس نصیٖبس شام لیکھِتھ اوس آبایو۔ آے از تہِ پراران چھسے عباس بایو۔ احمر گوٚو کرٛیوٗٹھ شام۔